دِتِن نا؟ پننہِ ماجہِ دِتِن چوب۔ او مشیدن منٛز جنت ژھانڈن والیو، او خانہ کعبس منٛز جنت ژھانڈن والیا، او مکس تہٕ مدینس منٛز جنت ژھانڈن والیا، ولہ تاجدارا چھُے فرماوان، دوٚپنَے، جنت اوس عرش مجیدس پٮ۪ٹھ، لیکن مےٚ وول یہِ عرش مجید پٮ۪ٹھ بۄن۔ اے میانہِ نبی علیہ السلام، تھووتھن کتہِ؟ فرمووُن، الجنۃ تحت اقدام الامہات۔ دوٚپنَے، مےٚ تھوومَے یہِ جنت ماجہِ ہٕنٛدٮ۪ن کھۄرن تل کنہِ۔ مےٚ تھوومَے یہِ جنت ماجہِ ہٕنٛدٮ۪ن پاین تل کنہِ۔ تلہ أمِس ماجہِ سۭتۍ کر رٕتۍ پٲٹھۍ کلام، تلہ أمِس مٲلِس سۭتۍ کر رٕتۍ پٲٹھۍ کلام۔ تلہ یہِ مول وٕچھُن، مول ما چھُم ناراض؟ تلہ یہِ موج وٕچھُن، موج ما چھم ناراض؟ أمِس ماجہِ کڑ یِم کھۄر نٮ۪بر، دَپُن، موجی، بہٕ دِما یِمن کھۄرن بوسہٕ؟ یہِ دَپی مولوی صٲبا، یہِ دَپی میانہِ گوٚبرا، یہِ کیٛاہ دٔلیٖل؟ تَنَے زانٛہہ بوسہٕ دیُتتھم، تَنَے زانٛہہ نالہٕ موٚت کوٚرتھم، تَنَے زانٛہہ ڈٮ۪کس مۄنۍ کٔرتھم، از کیٛاہ دٔلیٖل؟ دَپٮ۪س، موجی، نبی تاجدارن چھُ فرمومُت، چانٮ۪ن قدمہِ نازن تل کنہِ چھُ جنت۔ اے موج، فلٲنی دۄہ چھُمے مےٚ روب کوٚرمُت، ژےٚ ما لوٚگُے سُہ دِلس میون روب؟ میٲنۍ موجی، فلٲنی دۄہ ووٚتھسَے بہٕ واپس، ژےٚ ما لوٚگُے سُہ دِلس سُہ میون واپس وسُن؟ یہِ وَنی گوٚبرا، ووٚنمَے یا زُو پنُن، ووٚنمَے یا گاش پنُن، نہ، ژٕے چھُکھ مےٚ تیٚلہِ تہِ اولادٕے، ژٕے چھُکھ مےٚ تیٚلہِ تہِ دۄن أچھن گاش۔ تلہ میانہِ جوان بایہِ، یہِ موج ییٚلہِ أمِس انسانس چھِ راوان، یہِ چھَنا نعمت میانہِ جوانا؟ یہِ مول تہٕ موج چھے نا نعمت؟ تلہ اتھ نعمتس کر قدر۔ اما أمِس مٲلِس ماجہِ ہٕنٛز عظمت کتہِ ترِ فکرِ؟ یہِ نا ترِ نہٕ یونیورسٹین منٛز فکرِ، یہِ نا ترِ نہٕ کالجن منٛز فکرِ، یہِ نا ترِ نہٕ دُنیٲوی سکوٗلن منٛز فکرِ۔ یہِ أمِس عظمت ترِ فکرِ صرف یِمنٕے دارالعلومن منٛز، ییٚلہِ أمِس اُستاذ پرنایہِ قرآن مجیدس منٛز، وبالوالدین احسانا۔ دَپٮ۪س گوٚبرو، رۄبا چھُے دَپان پننِس مٲلِس تہٕ ماجہِ سۭتۍ کر حُسنِ سلوک۔ حُسنِ سلوک گٔے کتھا۔ رۄب دَپان، اُف تہِ مہٕ کٔرِو پننہِ ماجہِ۔ اُف کُس لفظ چھُ؟ یہِ کوتاہ سہل چھُ۔ رۄب دَپان، یہِ اُف تہِ مہٕ کٔرِو أمِس برونٛٹھ کَنہِ۔ مگر یہِ کَتہِ ہیٚچھنایہِ؟ یہِ ہیٚچھنایہِ نوٗر صٲب أمِس بَچَس ییٚتہِ دارالعلومَس منٛز۔ بے شک۔ وَلہٕ سا ہے، اَنُن پَنُن بَچہِ، ترٛاوُن نوٗر صٲبَس برونٛٹھ کَنہِ، ترٛاوُن یَتھ دارالعلومَس منٛز۔ بس، یہِ ہیٚچھی قرآن تہِ، دیٖن تہِ، دُنیا تہِ۔ کیٛازِ؟ یَتھ چھِ سکوٗل تہِ لَرِ۔ یِم سکوٗلٕکۍ بَچہِ چھِ نیران، پَتہٕ چھِ مزیٖد محنت کران میون نوٗر صٲب۔ یہِ چھُ یِمَن بَچَن تہِ پَرناوان۔ سبحان اللہ۔ دُنیا تہِ تہٕ دیٖن۔ ٲخرت تہِ، دیٖن تہِ۔ گوٚو، أکِس اِنسانس پزِ دۄنوٕنی چیٖزن منٛز پہل کرٕنۍ، مگر زیادٕ پہن پہل گژھٮ۪س کرٕنۍ ٲخرت کِس گرٕ خٲطرٕ۔ کیٛازِ اللہ تعالیٰ فرماوان، وما الحیاة الدنیا الا لعب ولهو وللدار الآخرة خير للذين يتقون۔ رب دپان، یہ جو دنیا ہے، یُس یہِ دُنیا چھُ۔ امہِ برونٛٹھ کہِ حدیث مبارکُک مفہوم کرٕ بہٕ عرض، بہٕ کرٕ پتہٕ امہِ آیتُک ترجمہٕ۔ اکہِ دۄہ چھُ رسول اللہ صلی اللہ علیہ وسلم اکہِ وتہِ کِنۍ پکان، سۭتۍ چھِ صحابہ، سۭتۍ چھِس صحابہ۔ صحابہ کبار رضوان اللہ تعالیٰ اجمعین۔ یِم وٲتۍ أکِس جایہِ، اتہِ وُچھُکھ ژھاوٕلۍ پوٗت اکھ موٗدمُت۔ کیٛاہ وُچھُکھ؟ ژھاوٕلۍ پوٗت وُچھُکھ موٗدمُت، یہِ ترٛوومُت مٲلکن گنٛدٕ ڈیرس پٮ۪ٹھ۔ ییٚلہِ جانور مران، پتہٕ کتہِ تھاوون؟ یہِ ژھُنون دٲرِتھ۔ أمۍ تُلمُت تہٕ ترٛوومُت گنٛدٕ ڈیرس پٮ۪ٹھ۔ أمِس ٲسۍ زٕ ترٛےٚ دۄہ گٔمٕتۍ، أمِس اوس ووٚتھمُت کیٛاہ؟ مُشُک، بدبوے۔ حضوٗرن گوٚو اپٲرۍ گُزر، سۭتۍ چھِ صحابہ۔ ییٚلہِ صحابہ اتھ جایہِ پٮ۪ٹھ وٲتۍ، یِمو تُلۍ پنٕنۍ دستہِ مبارک، تھٲیِکھ پننٮ۪ن دہانن۔ اللہ۔ دستہِ مبارک تُلِکھ، تھٲیِکھ پننٮ۪ن دہانہِ مبارک۔ دہانہِ مبارکن۔ نبی پاکن ترٛٲو نظر، اے میانیو صحابو، کیٛاہ دلیل؟ کیٛازِ کوٚروٕ پنُن دٮ۪ماغ بنٛد؟ دہانن کیٛازِ تھٲیوٕ یِم پنٕنۍ دستہِ مبارک؟ یِم ؤتھِس واپس، دوٚپُس، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، سُہ حض ودہوے۔ ژھاوٕلۍ پوٗت حض چھُ موٗدمُت، أمِس حض مُشُک ووٚتھمُت، بدبوے ؤژھمٕژ۔ اَسہِ دوٚپ، یہِ گوٚژھ نہٕ یہِ مُشُک سٲنِس دٮ۪ماغس منٛز اَژُن۔ نبی پاک علیہ الصلوۃ والسلام ووٚتھُکھ، اے میانیو یارو، تۄہہِ منٛز کر ژھاوٕلۍ پوٗت أکِس درہمس منٛز مٔلۍ ہیوٚن۔ اللہ۔ کیٛاہ فرمونس؟ کانٛہہ کریا پسند یہِ موٗدمُت ژھاوٕلۍ پوٗت أکِس درہمس منٛز مٔلۍ ہیوٚن؟ یِم ؤتھِس واپس ٹاٹھہِ نبی علیہ السلام۔ سُہ حض وندہوے، گاش حض وندہوے، یہِ چھُ موٗدمُت جانور، یہِ چھُ مردار، یہِ چھُ ناپاک۔ اگر یہِ مُفت تہِ میلہِ، أسۍ نہ حض ہٮ۪مون نہٕ، أسۍ نہ حض نِمہون نہٕ گرٕ، کرہوس کیٛاہ؟ نبی پاک علیہ السلامن فرمونکھ، قسم چھُم پروردگار عالمین سُنٛد، اے میانیو صحابو، یِتھ پٲٹھۍ تۄہہِ یہِ ژھاوٕلۍ پوٗت أکِس درہمس منٛز مٔلۍ ہیوٚن ناپسند کوٚروُن، امہِ کھۄتہٕ زیادٕ ناپسند چھُ خدا یتھ دُنیاہس کران۔ اللہ۔ امہِ کھۄتہٕ زیادٕ ناپسند چھُ رب کران کتھ؟ دُنیاہس۔ دُنیاہس۔ اس لیے دنیا کے طلبگار کبھی نہیں بننا۔ اگر طلبگار بننا ہے تو مصطفیٰ کا بنو۔ بے شک۔ اگر طلبگار بننا ہے تو اللہ کا بنو۔ بے شک۔ بس دنیا پھر آپ کے پیچھے چلتی آئے گی، لیکن جب آپ دنیا کو ترجیح نہیں دو گے۔ رب کران بیان، وما الحیاة الدنیا۔ دوٚپُن، یُس یہِ دُنیا چھُے، الا لعب و لہو، یہِ چھُے گِنٛدن تماش۔ وللدار الآخرة خیر للذین یتقون۔ اللہ تعالیٰ فرماوان، ٲخرتُک گرٕ چھُ بہتریٖن گرٕ۔ اہن مولا، کمن ہٕنٛدِ خٲطرٕ؟ دوٚپُن، تقویٰ والٮ۪ن ہٕنٛدِ خٲطرٕ، پرہیزگارن ہٕنٛدِ خٲطرٕ، متقیٖنن ہٕنٛدِ خٲطرٕ، خدایس کھوژن والٮ۪ن ہٕنٛدِ خٲطرٕ ٲخرتُک گرٕ بہتریٖن گرٕ۔ اوے علمدار فرماوان، دوٚپُن، نفس دِتِکھ اورے میٖنِتھ، گژھکھ ہے ژیٖنِتھ، کرکھ نہٕ فوت۔ ہتا ژٕ روزکھ دۄہ رات رب سٕنٛزِ ذِکرِ منٛز مشغوٗل، ژٕ روزکھ دۄہ رات اللہ تعالیٰ سٕنٛدِس یادس منٛز مشغوٗل، ژٕ روزکھ دۄہ رات رب سُنٛد ذِکر کران۔ اللہ تعالیٰ چھُے فرمان، دپان چھُ، یُس یہِ دُنیا چھُے، یہِ چھُے گِنٛدن تماش۔ بیٚیہِ جایہِ کوٚر اللہ تعالیٰ ہن بیان، ان الذین لا یرجون لقاءنا ورضوا بالحیاة الدنیا۔ دوٚپُن، تِم لُکھ یِم دپان، شاید چھُنہٕ اَسہِ ییٚمہِ دُنیا نیرنُے۔ تِمن کتہِ لوٚگ مزٕ؟ دُنیاہس منٛز۔ تِمن لُکن لوٚگ مزٕ کتہِ؟ دُنیاہس منٛز۔ تِمن گوٚو ٲخرت مٔشتٕے۔ اللہ تعالیٰ فرمان، ان الذین لا یرجون لقاءنا۔ تِمو دوٚپ، شاید چھُنہٕ اَسہِ خدایس سۭتۍ ملاقاتٕے کرُن۔ تِمو دوٚپ، شاید چھُنہٕ اَسہِ اللہ تعالیٰ سۭتۍ ملاقاتٕے کرُن۔ وللدار الآخرة خیر للذین یتقون، کوٚر اللہ تعالیٰ ہن بیان۔ ٲخرتُک گرٕ چھُ بہتریٖن گرٕ، مگر کمن ہٕنٛدِ خٲطرٕ؟ تقویٰ والٮ۪ن ہٕنٛدِ خٲطرٕ، پرہیزگارن ہٕنٛدِ خٲطرٕ، خدایس کھوژن والٮ۪ن ہٕنٛدِ خٲطرٕ۔ اوے چھُ اللہ تعالیٰ قرآن مجیدس منٛز فرماوان، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ ایمان والو، اکھ بچٲیِو پنُن پان، بیٚیہِ بچٲیِو پنُن اہل و عیال۔ مولا کمہِ نِش؟ دوٚپُن، نارِ جہنم کہِ نارٕ نِش۔ اللہ۔ باپ آج خود نماز نہیں پڑھتا ہے، بچے کو کیا کہے گا نماز پڑھو؟ والدین چھِنہٕ پانہٕ پران کیٛاہ؟ نماز۔ یہِ کیٛاہ وَنہِ بچس ژٕ پر نماز؟ میرے نبی کا فرمان سنو، نبی تاجدار علیہ الصلوۃ والسلام نے فرمایا، مروا اولادکم بالصلاۃ، دِیِو پننٮ۪ن اولادن حکم نمازن ہُنٛد۔ حضور علیہ السلام فرمو، دِیِو پننٮ۪ن اولادن حکم نمازن ہُنٛد۔ کر حض میانہِ نبی علیہ الصلوۃ والسلام فرمون، وهم ابناء سبع سنین۔ تاجدار علیہ الصلوۃ والسلام فرمو، دوٚپُن، ییٚلہِ اولاد گژھن 7 وُہٕرۍ۔ 7 وُہٕرۍ۔ 7 سال کے ہو جائیں گے تو بچے کو نماز پڑھنے کی کیا دے دو؟ تربیت دے دو۔ اب ان سے ڈیل نہ دو، بلکہ ان کو کیا دو؟ تربیت۔ تربیت نماز۔ جب یہ کتنے سال کے ہو جائیں گے؟ 7 سال۔ 7 سال کا بچہ کتنا ہوتا ہے؟ أمِس دِیِو 7 وُہرِ پٮ۪ٹھَے تربیت کَمِچ؟ نمازی۔ آج کل کیا ہوتا ہے، کہتا ہے، "میرا بچہ بہت ذہین ہے، بہت چالاک ہے۔" کیوں چالاک ہے؟ اس کو موبائل کا لاک کھولنا آتا ہے۔ یہ دیکھو، میرا بچہ فون فوٹو اٹھا رہا ہے، یہ سیلفی بھی اٹھا رہا ہے، اتنا چالاک ہے۔ ارے، اس کو تو چالاک کہتا ہے۔ میں نے سوچا شاید چالاک اس میں ہے کہ پانچ کلمے اس نے یاد کر لیے ہوں، چھ کلمے اس نے یاد کر لیے ہوں، کوئی سورہ اس نے بڑا یاد کر لیا ہوگا، اس لیے چالاک ہے۔ لیکن کہتا کیا ہے؟ یہ موبائل کا لاک کھول رہا ہے، میں لاک رکھتا ہوں، یہ خود کھولتا ہے، یہ چالاک ہے۔ لیکن آقا علیہ الصلوٰۃ والسلام نے فرمایا، بچے جب 7 سال کے ہو جائیں، والدین کی ذمہ داری ہے، ان کو تربیت دے دو۔ نماز کی۔ نماز کی۔ کیازِ اللہ تعالیٰ چھُ قرآن مجیدس منٛز فرماوان، اے میانہِ نبی علیہ السلام، اتل ما اوحی الیک من القرآن، من الکتاب۔ اے میانہِ نبی علیہ السلام، ژٕ کر تمہِ کتابہِ ہُنٛد مطالعہ، سۄ کتاب کر ژٕ یاد، سۄ کتاب پر ژٕ یا رسول اللہ صلی اللہ علیہ وسلم، یۄس کتاب مےٚ ژےٚ کُن وحی کٔر، یعنی قرآن مجید۔ اے میرے نبی، اس قرآن کو پڑھو جو قرآن میں نے آپ کی طرف وحی فرمایا ہے۔ اللہ پاک نے فرمایا، واقم الصلاۃ۔ اے میانہِ نبی، بیٚیہِ پر نماز، کیازِ ان الصلاۃ تنہی عن الفحشاء والمنکر۔ میانہِ نبی، یِہوٚے چھُ سۄ عبادت یۄس انسانس بے حیٲیو نِش چھُ رُکاوان۔ بے شک۔ آج کل مولانا کو بتایا جا رہا ہے، مولانا تبلیغ کرو، بے حیائی ہو رہی ہے۔ مےٚ دوٚپ، گژھِ نا بے حیائی، مسجد سانہِ چھِ خٲلی۔ گژھِ نا بے حیائی، کوئی نماز فجر پڑھنے کے لیے تو تیار ہی نہیں ہے، صبح بیدار ہونے کے لیے کوئی تیار ہی نہیں ہے۔ کوئی باپ اپنے بیٹے کو بیدار کرنے کی زحمت ہی نہیں کرتا ہے۔ حالانکہ میٲنۍ نبیَن فرمو، بچس دِیِو تربیت کٔژِ وُہرِ پٮ۪ٹھ؟ 7 وُہرِ پٮ۪ٹھ۔ اے، بچہِ گوٚو 20 وُہُر تہِ، مول چھُ دپان، وُنہِ چھُ لۄکُٹ۔ موج چھس دپان، کل بیچارہ تھک کے آیا ہے، دکان پہ تھک رہا ہے، اس کو پسینے چھوٹ رہے ہیں، اس کو نماز پڑھنے کی نہ کہو، اٹھنے دو، صبح 9 بجے تک اٹھے گا، کوئی مسئلہ نہیں۔ ارے میری ماں، یہ تو گناہ ہے۔ آپ کو تربیت دینی تھی اپنی بیٹی کو۔ پردہ کرو، حیا کرو۔ حیا میرے رسول نے دیا، حیا میرے آقا نے دیا اپنی بیٹی فاطمہ کو۔ فاطمہ جیسی کوئی بچی خوبصورت تھی کائنات میں؟ نہیں۔ لیکن پھر بھی نبی نے کہا، بیٹی فاطمہ، رشتہ مانگنے علی آ رہا ہے، کیا کہتی ہو؟ کہا، بابا، کہنے کی کیا ضرورت ہے، جس کے ساتھ کرنا چاہتے ہو کر لیجئے، کوئی مسئلہ نہیں۔ بچی چھنہٕ حض خاندرٕ پتہٕ دپان، بہٕ گٔژھٕس وٲرِو گرس منٛز گژھٕنۍ خۄش تہٕ خۄشحال، یعنی وۄنۍ گٔژھٕس بہٕ غمن تہٕ پریشٲنین ہٕنٛز زندگی ترٛاوٕنۍ یک طرف۔ لیکن فاطمہ شادی کے بعد بھی علی کے گھر میں جوں ہی گئی، ایک ایک مہینے تک اس گھر میں چولہا ہی جلتا نہیں تھا۔ اللہ۔ چولہا بھی نہیں جلتا تھا۔ کون سی زندگی میری فاطمہ نے بسر کی ہے؟ میں آپ سے یہ نہیں کہتا آپ ویسی زندگی بسر کرو، لیکن کم از کم آخرت کو بھی تو یاد رکھو، کم از کم آخرت کے گھروں کو بھی تو یاد رکھو، کم از کم ان دینی اداروں کو بھی تو یاد رکھو۔ یہاں یہ طالب علم پڑھ رہے ہیں، 70 سے زیادہ پڑھ رہے ہیں۔ ان کے بارے میں آپ سے سوال ہوگا، پوچھا جائے گا، آپ مالدار تھے؟ أزۍ اوس تۄہہِ مفتی صٲب کران حدیث پاک بیان کہ اکھ حافظ قرآن یی اننہٕ، أمۍ سٕنٛدۍ درجات یِن بلند کرنہٕ، پتہٕ یی أمِس وننہٕ، نیر سا، ترٛٲوُن سا یہِ جنتس۔ لیکن یہِ حافظ قرآن دپہِ خدایس، میانہِ رۄبا، بہٕ گژھے نہٕ جنتس کینٛہہ۔ اللہ۔ رب دپٮ۪س ژٕ گژھ جنت۔ جنت۔ لیکن حافظ قرآن ونہِ، اے خدا صٲبا، بہٕ نہ حض گژھے نہٕ جنتس۔ یہِ دپٮ۪س رب ون کیازِ گژھکھ نہٕ؟ دپٮ۪س تیٖتِس کالس گژھے نہٕ جنتس، ییٖتِس کالس نہٕ یہِ مالدار مےٚ سۭتۍ تہِ جنتس منٛز دٲخل کرٕ۔ ییٚمۍ تہِ اتھ دارالعلومس مدد کوٚر، قدمے درہمے سخنے، اے مولا، یہِ دپہِ أمِس، اے مولا، ان کو بھی میرے ساتھ جنت میں داخل کر دو۔ تو پتہ چلا، یہ حافظ قرآن کل قیامت کے دن مالدار کو بھی اپنے ساتھ جنت میں لے جائے گا۔ سبحان اللہ، سبحان اللہ۔ اللہ۔ بنٲوُکھ پنٕنۍ بچہِ حافظ قرآن، بنٲوُکھ پنٕنۍ بچہِ علمِ دین، علمِ بہار۔ کیازِ رب چھُے کران بیان، انما یخشی اللہ من عبادہ العلماء۔ دپان دنیاہس منٛز چھُ خدایس کھوژن وٲلۍ ساروی کھۄتہٕ زیادٕ تِم گٔے عٲلم علماء۔ کیازِ یِمن چھِ علمس پٮ۪ٹھ نظر آسان۔ رب کران بیان، فاسألوا اہل الذکر ان کنتم لا تعلمون۔ اللہ تعالیٰ فرماوان، اگر نہٕ تۄہہِ پتہ آسِوٕ کینٛہہ، جانکٲری آسِوٕ کینٛہہ، تُہۍ پرٛژھِو عٲلمن۔ علم زانن والٮ۪ن، علم تھاون والٮ۪ن کُن کٔرِو رجوع۔ یِمے وننو مالس کِتھ پٲٹھۍ چھِ زکوٰۃ دِنۍ، یِمے وننو نماز کِتھ پٲٹھۍ چھِ ادا کرٕنۍ، یِمے وننو اے میانیو جوانو غسل کِتھ پٲٹھۍ چھُ کرُن۔ کیازِ عٲلمٕے چھُے ژےٚ پاک کران، عٲلمٕے چھُے ژےٚ زینیاب کران۔ اس لیے پنُن یہِ پونٛسہٕ لٲگِو ییٚتھۍ دارالعلومس، ییٚتھۍ مرکزس لٲگِو، تاکہِ یہِ مرکز گوٚژھ بوٚڑ بار مرکز بنُن۔ بے شک۔ کروا انشاءاللہ؟ کیازِ اللہ تعالیٰ فرماوان، لن تنالوا البر حتى تنفقوا مما تحبون۔ ہرگز لٔبِو نہٕ تُہۍ کامیٲبی توٚتام، یوٚتام نہٕ تُہۍ میانہِ وتہِ منٛز پنُن ٹوٹھ چیٖز کٔرِو قربان۔ ٹوٹھ چیٖز چھُ انسانس مال آسان، ٹوٹھ چیٖز چھُ انسانس زُو آسان، ٹوٹھ چیٖز چھُ انسانس وطن آسان، ٹوٹھ چیٖز چھُ انسانس پنُن اولاد آسان۔ بے شک۔ یِم ژور چیٖز چھِ فطرتی ٹٲٹھۍ، مگر امام حسینن کٔرۍ یِم ژۄنوَے چیٖز اللہ تعالیٰ سٕنٛزِ وتہِ منٛز قربان۔ مدیٖنہٕ ترٛاوُن کٔمِس یی وندٕ؟ یِیا؟ ییٚتہِ بٕڈِبب آسہِ، ییٚتہِ موج آسہِ، ییٚتہِ روضۂ رسول آسہِ، سُہ مدیٖنہٕ کٔمِس یی ترٛاوٕ وندٕ؟ نہٕ یہِ کٲنٛسہِ ترٛاوٕ۔ لیکن امام حسین نے مدینے کو بھی چھوڑ دیا۔ ییٚمِس امام مالک رحمت اللہ علیہ صاحب وننہٕ، حضرت، ژٕ اوسُکھ مدیٖنس منٛز روزان، مدیٖنس منٛز روٗزِتھ کیازِ کوٚرُتھ ژےٚ اکوے حج؟ دوٚپنکھ، میں مدینے سے باہر مرنا نہیں چاہتا۔ سبحان اللہ۔ بہٕ اوسُس نہٕ یژھان بہٕ گوٚژھُس مدیٖنس نٮ۪بر مرُن، انتقال کرُن۔ اس لیے جب اس کی موت آئی، وہ بھی مدینے میں ہی آئی۔ تو اس لیے میانیو عزیزو، مدینہ سۭتۍ ٲسۍ یِم محبت کران، لیکن حسین نے دین کے خاطر، اسلام کے خاطر اس وطن کو بھی قربان کر ڈالا۔ جب بچوں کی باری آئی، میدان کرب و بلا میں حسین نے اپنے لخت جگر علی اکبر کو خود ہی عمامہ باندھا، کہا، بیٹے، تب تک واپس نہیں آنا جب تک میدان کرب و بلا میں شہید نہ ہو جاؤ گے۔ اللہ کے دین کے لیے تو امام نے اپنے وطن کے، اللہ کے دین کے لیے اپنی اولادیں بھی قربان کر ڈالی، لیکن اپنا مال بھی قربان کر ڈالا۔ او میرے جوانوں، میں آپ سے آپ کی اولادیں نہیں مانگ رہا ہوں، آپ کا وطن نہیں مانگ رہا ہوں، بس ایک چیز ان چار چیزوں میں مانگ رہا ہوں، وہ بھی اللہ آپ کو مزید عطا کرے گا، وہ ہے مال۔ وہ بھی اپنے لیے نہیں، دارالحکم کے لیے۔ یہ جو حکمت کا دروازہ ہے، جہاں سے حکمت اور دانائی نکلتی ہے، علم نکلتا ہے اور فیض نکلتا ہے۔ کیا آپ نہیں چاہتے یہ دارالعلوم کامیاب ہو جائے؟ چاہتے ہو کہ نہیں چاہتے؟ چاہتے ہیں۔ جو نبی علیہ الصلوٰۃ والسلام سے محبت کرتے ہیں، آقا علیہ السلام کا میلاد مناتے ہیں، آقا علیہ السلام سے عقیدت رکھتے ہیں، محبت رکھتے ہیں، تو صحابہ نے اپنے مال کو قربان کر ہی دیا، لیکن پیچھے کبھی نہیں ہٹے۔ میں اسی نبی علیہ الصلوٰۃ والسلام کے وسیلے سے آپ سے آج التجا کر رہا ہوں، جو بھی اس نبی سے محبت کر رہا ہے، 12,000 رۄپیہِ کُس دی یتھ دارالحکمس؟ 12,000 کوئی بڑا رقم نہیں ہے، ایک ماہ کی تنخواہ دے دو، کوئی مسئلہ نہیں ہے۔ لیکن آج اعلان کریں، میں بھی دیکھوں۔